اہن حظ اَدٕ کیٛاہ ہے دِل حظ چھُ تنٛگ گژھان. ییٚکیٛاہ اوسَے بہٕ اخبارَس پٮ۪ٹھ پَران وٕنکیٚنَس, بہٕ چھُس نہٕ ہٮ۪کان ؤنۍتھٕے وۄنۍ کیٚنٛہہ. اچھا اہن حظ آ, زَنگہِ چھِ فرقٕے, مٲلِس چھِ حظ کٔرمٕژ. ٹھیٖک چھُ, بہٕ حظ کَرو تۄہہِ پَتہٕ فون. السلام علیکُم. ہے بہٕ ہسا چٮ۪م پَتہٕ چاے, گۄڈٕ چھُ مےٚ یہِ خبر پَرنا. کِہیٖنۍ نہٕ سا, کیٛاہ وَنان یہِ سماجِک بِدت تہٕ بیٚیہِ کیٛاہ. أتھۍ خۄجَن چھُ کورِ کوٚرمُت خانٛدر, 30 کویِنٹَل چھُنہٕ ماز مورمُت. اہن سا, یہِ ما چھےٚ مخولہٕ کَتھا؟ پٮ۪ٹھٕ چھَم تھایمَژٕ کیٛاہ چھِ اَتھ وَنان ترٛامٮ۪ن پٮ۪ٹھ کۄکَر ویرایٹی الگ, بَتہٕ نہٕ کُنے نہٕ, تِم سُہ دیُتمُت پَلیٹَن پٮ۪ٹھ. ژٔٹنہِ دَہہِ وُہہِ قٕسمہِ. اَسا یہِ ظُلُم گوٚو. آیِس کرٛیٖم پُلاو سُہ گوٚو الگ. وۄنۍ وَن تہٕ مےٚ اَکھ چیٖز, یہِ اوسا اِنسانَن کھیوٚن کِنہٕ گُپنَن اوس کھیوٚن؟ اَتھ وَنان چھُم تہٕ کَرَس کیٚنٛہہ. تہِ چھُ ٹھیٖک, مگر اَسہِ ہیوٗ مِڈَل کَلاس لُکھ ییٚلہِ یَتھ ہاو باوَس وٕچھان چھِ, أسۍ کیٛازِ تَمبلان؟ اَتھ بَنہِ نہٕ کِہیٖنۍ, یِم گٔے کٔژ تام رۄپیہِ, اَصٕل چیٖز چھُ ؤتھی آسان. چےٚ پانَس چاے. ہے نہ سا, وَنان کیٛاہ چھَکھ ژٕ, کھٮ۪ن چٮ۪ن ہَسا چھُ اَکھ بوٚڑ بار آیٹَم. ہا کیٛاہ سا چھُکھ ژٕ وَنان, یہِ اوسُے نہ مےٚ اوترٕ ویٚسہِ خانٛدر نیٚچمِس تہٕ کورِ, اَگرَے وٕچھکھ سایہِ بانَس پٮ۪ٹھ تہٕ ڈٮ۪کریشنَس پٮ۪ٹھ کوٗتاہ آو خرٕچ کَرنہٕ, تہٕ یقیٖنٕے بِہِن. اہن سا, سۄ گٔے شوٗب. یُتھُے مہراز یِوان چھُ تٔمِس چھِ آسان سالَر شوٗبِدار سۭتۍ, أتی وٕچھَن تِم تہِ کۄس قدٕر چھِ تَتہِ. سبزی حظ تھَمَے أنٛدرٕ کِچنَس منٛز. دوٚپمَے ہے لال صٲب, تیٚلہِ کھَسہٕ ہا بہٕ بَٹوارِ دۄہ گَرٕ. آ وٕچھ سا, یہِ چھُ یہِ وَنان مےٚ چھُ گام کھَسُن, تَتہِ چھُم پِترِس بٲیِس تہٕ پِترِ بیٚنہِ خانٛدر, دَپان چھُ تَتہِ تہِ چھِ تِم ٹٮ۪نٛٹَس منٛز خانٛدر کَران. آ کیٚنٛہہ مَزٕ بوے, سُہ وۄسہٕ درٛۄسہٕ چھُ اَکہِ رٮ۪تہٕ پٮ۪ٹھ, سُہ سِتَم سُہ پریشٲنی پٮ۪ٹھٕ لٔج میٛٲنِس پِترَس أکِس آسَن وٲلِس سۭتۍ مان. اَدٕ پَتہٕ مَتہٕ بوز, رَزَن چھُ کھوٚتمُت, دَپان خانٛدرَس پٮ۪ٹھ گژھٮ۪م یہِ چیٖز آسُن, خانٛدرَس پٮ۪ٹھ گژھٮ۪م ہُہ چیٖز آسُن. آ تٔمِس تہِ گژھِ فِکرِ تَرُن. گُلاب تَتہِ تہِ مۄکلے سادگی. ہے نہ حظ, مِہِس غریٖبَس چھُ وٕنہِ رَژھ کھنٛڈ سادگی, دَپھ وٕ ییٚمِس رۄپیہِ بۄہرٮ۪ن تہٕ بٮ۪نٛکَس منٛز آسَن, تَس چھُ اَمے وقتہٕ خرچاونہِ, سُہ کَتہِ مایہِ میٛٲنۍ سادگی. ٲخٕر چھُ یہِ سورُے ضایع. سا اَگر یِم خانٛدر آسَن کُنہِ ڈَنجہِ أنٛزراونہٕ یِوان, اَسہِ پٮ۪ٹھ روزَن ہا خۄدا مہربان. گامہٕ شہرٕ وَسان اَصٕل پٲٹھۍ کورِ گوٚبرنَکھ. ژۄن دۄہَن ہَسا اوس اوترٕ میٛانہِ وٮ۪سہِ ہِنٛدٮ۪ن وازوان چَلان, اَکہِ دۄہ اوسُکھ ہَمسایَن سال, بیٚیہِ دۄہ اوسُکھ رِشتہٕ دارَن سال, بیٚیہِ دۄہ اوسُکھ ٲشناوَن سال, بیٚیہِ دۄہ اوسُکھ دَفتَر کٮ۪ن تہٕ خاص مہمانَن سال, ژوٗرمہِ دۄہ اوسُکھ مہرازَس تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اَفسَرَن سال. اَسہِ حظ چھِ گامہٕ مان مان لٔجمٕژ, اَتھ گامٕکۍ بِچٲرۍ وازٕ پٲیِکھ پَتھَر, شہرٕ پٮ۪ٹھ چھِ وۄنۍ وازٕ نِوان. گوٚو نا ظُلُم, تِمَن بِچارٮ۪ن اوس روزی بَنان. اہن سا وٕچھ سا, تِم ٲسۍ پنٛنہِ آیہِ رَنان پاکوان, کھٮ۪نہٕ وٲلۍ تہِ ٲسۍ تٔتی, وۄنۍ کَتھ اوس تِمَن بِچارٮ۪ن دَکہٕ دِتھ سٕپیشَل وازانٕے. اَتھ حظ یُتُے یوت نہٕ حظ کیٚنٛہہ, أڑۍ حظ چھِ شہرٕ ٲشناوَن ہِنٛدِ خانٛدر کَران, دَہ ٹیٖنٛٹھ تہٕ بیٚیہِ کیٛاہ. اَوٕ تَپٲلۍ چھَکھ, دوٚپمَے ہے یہِ ما گٔے ٲشناو روشناوٕنۍ. گۄڈٕ حظ چھُ حق حقَن تہٕ ہَمسایَن ہُنٛد, یہِ کۄس ٹیٖنٛٹ گٔیَن بیٚیہِ کِس جایہِ ژَلُن رَننہِ. نہ حظ ژےٚ کَتہِ بِہی, یا گژھو گۄڈٕ سَرٕ کھَرٕ کَرُن, پَتہٕ کَرَکھ مےٚ سۭتۍ کَتھ. پوٚز چھُ یہِ وَنان. بہٕ ہَسا چھُس دَپان بَنہِ کیٛاہ, أسۍ ترٛاوو وۄنۍ پنٛنِس نِش تہِ, خۄداے گژھِ وۄنۍ سہل کَرُن. دوٚپمَے ہَسا تَل سا وٕچھ مےٚ کُن بہٕ کِژھ گٔیَس. دَپان چھَکھ سا بہٕ کِژھ گٔیَس, مےٚ ہَسا ژٕ لاگ سا اَتھ سوٗٹَس تَلہٕ بوٗٹھ کھۄرَن, پَتہٕ وٕچھ ژٕ کِژھ چھَکھ گٔمٕژ. تَل سا ماسٕے مَزاق کَران, وَن سا سیوٚد سیوٚد. دوٚپمَے نا جان زَبر, تہِ کٔرِتھ یہِ کیٛاہ سرٛوگ کَپُر چھا؟ درٛوگ کَپُر چھُ درٛوگ, زانم پَنُن پان, وٕنہِ چھُس أمۍ چہِ ہار أمِس بَزازَس نَکہٕ والان. گوٚو نا ٹھیٖک, وَلہٕ دِ تیٚلہِ اَتہِ رۄپیہِ ساس جلدی. ساس ساس کوتاہ گوٚو؟ گوٚو نا پَنٕنۍ, کَم سا کَتھٕ چھُکھ ژٕ کَران, اَگَرے کانٛہہ بوزِ دَپہِ یِم چھِ شِکَس لَد, یِمَن چھَنہٕ پَیی ساس رۄپیہِ کوتاہ گوٚو. آ بوٗزِن سا کُس بوزِ, بہٕ کیٛاہ کٲنٛسہِ ہُنٛد نوکَر چھُس؟ دوٚپمَے گۄڈٕ بوز ژٕ میون, رۄپیَس 300 چھِ ہُریمٕتۍ ٹوٹَل اَمہِ خرچہِ منٛز, گژھ تِمَے کَرُکھ. دوٚپمَے ناو لیکھنٲیزِ سَلام دِیِن وارٕ, یُتھ نہٕ مٔشِد گژھی, تِکیٛازِ رۄپیَس 300 تہِ گوٚو واریاہ رقم. کیٛاہ سا چھُکھ ژٕ کَران, شُرۍ آسنَم نٮ۪برٕ کَنٮ۪تھ پیٛاران, یا گۄڈٕ یَتھ ووتُم نہٕ وَنان, دِ سا جلدی اَتہِ رۄپیہِ ساس, پَتہٕ ہَسا گژھِ مےٚ ژیر. ہے ہے کٔمۍ سا بَلاے روٚٹنَس بہٕ, دوٚپمَے ہے بوزَکھ نا میون,
ژٕ تہِ تھاوکھ لیٖو. ہرگاہ کانٛہہ مےٚ پرٛژھِ بہٕ دَپکھ تٔمِس کٔرٕن اچانک پین. ہاے کیٛاہ گوم پین کٔرٕن سا میانٮ۪ن دُشمَنن. کیٛاہ سا رووُے ژٕ کَتھ پٮ۪ٹھ چھُکھ مےٚ وُہوان؟ دوٚپمَے دِ اتہِ ؤلۍ ؤلۍ پونٛسہٕ نتہٕ گژھِ مےٚ پَتہٕ ژیر. دوٚپمَے سا ہے تیٚلہِ چھڑکھ نہ ژٕ کِہیٖنۍ. اکھ نصیحت ہسا کَرے دوٚپمَے سا ژٕ چھکھ نہ گَرٕچ خانٛدارِنۍ. اہن سا چھَس ساے. تیٚلہِ کُنے چھکھ ژٕ سونٛچان وٕچھِ ہرگاہ اَتھ وَرتاوَس ریٹ کَم پَہن کَرکھ. وٕچھِ گَرسٕے ہے یی بَکار. بِجلی فیٖس, نَلکہٕ فیٖس, شُرٮ۪ن ہُنٛد فیٖس, بَڑِ پاے میانہِ گاڑِ خٲطرٕ کِرایہِ. نہ سا نہ اَتھ اَنگی نہٕ کِہیٖنۍ, اَتھ گٔے نٔر ژَٹٕنۍ تہٕ زنٛگ واتٕنۍ. گوٚو نہ جان یُتھ بہٕ موزوٗر گژھٕ تہٕ وَنہٕ دے داتا کے نام. گۄڈٕ وٕچھ بہٕ تہِ کۭژاہ چٲر چھَس. مےٚ ہسا نے اوترے ژےٚ یِم پونٛسہٕ تھٲومٕتۍ رٔٹِتھ, ژٕ ما لاگہکھ وٕنکٮ۪ن سۭتۍ دَنا سیٖر. دوٚپمَے سا سلاما تاو نَس ہسا لوٚگُکھ, کَڑ سا فورن رۄپیہِ ساس. دوٚپمَے آس آس. دوٚپمَے اگر اکھ زٕ وٲرۍدات مےٚ یِتھی گٔیہِ یعنی چانٮ۪ن دۄن ژورن ٲشناوَن یِتھٕے پٲٹھۍ خانٛدر اوس, مےٚ گژھِ گھنٹا گرس تل بوٗلۍ. پتہٕ یِم ہارٕ مےٚ یِنے تِم چھے قرض دارن دِنۍ. اوے اوے جٹہٕ وَنان وَنان گژھِ مےٚ کُنہِ دۄہ گٹہٕ. پتہٕ یۄس خۄش گژھِ سُہ پی مےٚ اوٹ. دوٚپمَے ژےٚ چھی بکار نوٹ. تِم گٔے یِم اکھ زٕ ترٛےٚ ژور تہٕ پانٛژھ کٔرۍ تو ٲش رٹھ سا. دوٚپمَے ہسا یِم چھی پانٛژے ہتھ, کڑکھ بیٚیہِ پانٛژھ ہتھ. اہن سا چارٕ کیاہ چھُم. دوٚپمَے ہسا اتھ گژھِ نہ کنسیشن کِہیٖنۍ. ہا رۄپے نسا والا دِسا برابر. یہِ گوٚو طوٗفان. ژےٚ پیٚیہِ شبنم سلامس یژھُن زردی پھیرٕنۍ. دوٚپمَے ہسا ہے ساس درٛاو آز سلامس یِکوٹہٕ چندٕ مزٕ. دپ سہ سلام چھُے نہٕ ییٚکہِ. السلام علیکُم. سلام صٲبس تھٲیتن میون خۄداے وارٕ. ییٚکہِ ییٚلہِ چھُ. دوٚپمَے بہٕ نیرے تیٚلہِ. دوٚپمَے سلام صٲبا ژےٚ کیٛاہ دٔلیٖل, خٲرٕے چھُ یا ژٕ کیٛاہ یوٚہے اوٗرۍ ہیوٗ باسان کیٛاہتانۍ؟ ہے دوٚپمَے ہسا بٕتھِس وٕچھِتھ ہسا پرٛژھمَے شیٚچھ خبر. دوٚپمَے ہسا کۄنٛگہٕ کہوٕ چے چے چھُکھ یِہوے کۄنٛگہٕ پوش ہیوٗ گوٚمُت بوٗزتھٕ. صحت تھٲے نہ أمِس صاحبس ییٚمۍ یہِ کۄنٛگہٕ کہوٕ چٮ۪نَس نہ حٲل کٔرنے. دوٚپمَے ہسا علی کاک ہے ژٕ کَپٲرۍ سا کِنۍ اکھ. آ تیٚلہِ نسا چھُے نہٕ خطٕے. مےٚ ہسا دوٚپ پاپرٕکیو یِمو کۄنٛگہٕ ڈورِو مٔنٛزۍ ماگ. ژےٚ کَتھ سا روٚٹھن یہِ بِچور وۄنۍ. دوٚپمَے بہٕ نیرے. دوٚپمَے ہسا کَتھ بوز سا. کیٛاہ سا دٔلیٖل؟ یِم تھٲیزِ وارٕ, خانٛدرن منٛز چھِ آز کل ژُرٕ ژُرے سگ گژھان. اوٕ پوٚز چھُے وَنان. مےٚ نیوٗکھ اوترٕ مٲنٛزۍ رٲژ پٮ۪ٹھ ییٚتہِ اَسٕتۍ بابنہِ نہ تٲویٖزَے نالہٕ منٛزٕ کٔڑِتھ, یِتھٕے پیٚیَم زِفِش تٔکیَس سۭتۍ. دوٚپمَے تَوَے چھُکھ تَنہٕ وۄٹہٕ کَڑان. دوٚپمَے بہٕ نیرٕ مےٚ گژھِ پَتہٕ ژیر. نیر خۄدایَس سوال, اَتھ کٔرۍزِ تٲویٖزَس ہٮ۪س. ہا أمِس کُس سا تٲویٖز چھُ نٲلۍ علی کاک. دَپ سا شیطان فیل چھُس نٲلۍ. ہے اگر ہسا اَتھ یِتھٕے موموٗلی چھین گوس دَہَن ساسَن ڈَبلَن ہسا چَمو ٹیوٚٹ. چین پینٛٹ لَب ہسا چھُ سۄنہٕ سُنٛد نٲلۍ سۄنہٕ سُنٛد توٚر یہِ فِکرِ. ہے ژٕ ہسا چھُکھ پھزر وَنان. ویسے ہسا وَنے سام صبا اکھ کَتھ, ییٚلہِ کُنہِ جایہِ چھُنہ میانہِ خانٛدارنہِ آسان سالَس والَس گژھُن, بہٕ کیٛاہ سا چھُسَے تٔمِس دِوان نقلی سۄن نہ لاگنہٕ خٲطرٕ. ہے تٔمِس کیٛاہ سا چھُ مَشرٕ بَلاے اکھ, ییٚتھی چیٖز کَڑِ تٔتھی چھُس گژھان. اَصٕل کیٛاہ چھُ کَران. ہے آز چھِ ہسا وار یِمَن خانٛدرَن منٛز یِتھ پٲٹھۍ گژھنَس. دوٚپمَے ہسا مےٚ ہسا چھُ نیرُن. کوٚت؟ علی کاک مےٚ تہِ چھُنہٕ سا سالَس گژھُن. اَدٕ سا پَہ تیٚلہِ نیرو. وٕچھ سا ییٚلہِ ژٕ یَزتہٕ سان پِرٛژھکھ بہٕ کِتھ کٔنۍ کَرٕ اِنکار. ویسے یہِ کَمَن چھُ یہِ ہوورٮ۪ن خانٛدر؟ اہن سا تی مان ژٕ, مگر ژٕ کوٚت یِکھ؟ نہ سا ژےٚ ووٚنتھٕے نہٕ, وَتھ أسۍ تہِ نیرو. ہا مےٚ ہسا چھُ ییٚتہِ کُلُف کَرُن, تَوَے ووٚنمَے. اَوَے چھُہوے عیال سُے یوت پرٛژھمُت. دوٚپمَے ہسا سلام دیٖنا کانٛہہ یَزتا چھُہوے نہٕ کوٚرمُت با خۄدا. وٕچھ سا کَم اَز کَم گژھِ اَکھ ہَمسایہِ سۭتۍ آسُن, أتی چھُ یَزتا روزان. آ دوٚپمَے ہسا علی کاک مَسا کھال پانَس شٲستی. دوٚپمَے ہسا اگر ژےٚ نیرُن چھی نیر خۄدایَس سوال, ییٚتہِ چھی حالات خراب پَتہٕ کیٛاہ سا گژھِ یہِ پرٛابلِم. اَدٕ سا وۄنۍ چٲنۍ مرضی, ییٚلہِ وۄنۍ ژٕ وَنان چھُکھ مےٚ ہسا دَپیو نہ تہٕ بہٕ چَمہٕ تَمٲکۍ داما, مگر ییٚتہِ چھو تۄہہِ سالہٕ چھِ لارٕ لارٕ, ییٚلہِ نہٕ تُہۍ تَمٲکۍ دام دِیِو چَنہٕ. آ سالٕچ بامبَر نَسا چھَنہٕ, مےٚ چھُے گۄڈٕ دَفتَر گژھُن, پَتہٕ چھَم تَتہِ حٲضِری کَرٕنۍ. گوٚو ٹھیٖک,
دفتر نیرون تو سال اس پہ تھا واٹس اپ آن پاک اے دمیا سا سلام صاحب اے بنیا سا تھے جے خیالی آئٹم آگ زے انجی اور لفافس مز نا اسی وچھو وازن کیا حسابا کتابا ایسو کرمت ہے دمیا سا ہن سے چار کیا چوم بوزتس کیا سلام دینس ہشک یڑ ژۄداہ انجیکشن کرم ہے افسوس ہے افسوس ہے دوپ ہون چھ کھمت اہن حس تو ادھ کیا رات چیر سال پیٹھ آمت ماز دج چھن اسم اتس کیا تم آ پتہ مت بوز ہون چھس دوریمت پتہ دہ تر ژپ چھس ہتمت ادھ چھ ترومت یل توبہ تقصیر بلائے یتھ سالس ہے دپ وچھا وچھا گو کھٹکار اے لال سر سسری کال سسری کال ٹھیک بیٹس کیا چھ کرا ہے ہا کیر زاد یو بنس پوشن آب دیوان بیو پگیو ولو ہا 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 اے دمے اجا کیا نیرانو صاحبس خاطر چائے دمن آز اے نہ ہز اے لال صاحب باسا دراز گائری وئی چائے چ دمے ہز لال صاحب تیلی گژھو امی سلام دینس نا خبر اہن سا چار کیا چھ ہمسایے چھ کیا دلیل یسا اس ہمسایے اک سالس گومتن اد شام وقت بچور یہ ہونو پختومت آ سردار جی ژۄداہ انجیکشن چھس یڑ ہسپتال کرم اکت ہسا ونے سردار جی ات سالس ہسا رود ٹائم اوتام شام سال سو اخ پرابلم ون دہل سال سو تابلم نہ سو اور تو نہ یور وس بہت گوس اوتر سالس اخ بجے ووتس تور تک گو اعلان گوڑ کھین زنانہ بت اد بجان بجان بچائی تر زنان آس ون سمانی پتہ گو بیاکھ اعلان دپ گوڑ کھین مرد بت اد کھین زنان اد پراران پراران بجے ژور ای فیصلہ کران کر پتہ کیا گو فیصلہ ات پتہ گو فیصلہ ای وار کار کھو ثور بجے بت اش وس توتامت مومت زامن کران کران اس گیور کھوتمت پتہ سوچ سی زنانو کر آس بت کھومت ودن والو کر آس بت کھومت پتہ مہرازن سوری خاندر سسٹم بگڑو یہ کلاجا سپدان ٹھانڈ سا علاج اتا یار حالات دہ دہ بتر گسان ون بچور اس مہراج سالس پھسو سو بچور کنڈین پہ آسان جی سال کر دن تو بہ واتا گھر دربارس کیا بہت سبزی ژار مسلہ مسلہ ہے یہ سا خاندر مسلہ نہ بت کھینس ٹائم کھان نہ سال دنس ٹائم کھان بلائے ثپس مے مہ ون کہین مے سالس آسان گھن مے زن رٹت نیوان پیر پیر تب ڈاک گھان او بابی جی یہ پرابلم ہاں لال صاحب مے حس آو آئیڈیا خبر غلط ما گھ وٹ سا چونٹ وٹ چونٹ یت زٹ آسان کت کران تتت گھن کنسن ہند کلام کریں ہاں لال صاحب یپر حس مے دپ توتہ دمہ آئیڈیا شوکھا گیم خاندرن پہ کوت بت سین ضائع گھ بس مس تہ پھ کتن کور مول استن یا گھبر مول کاغذو ڈبہ انتن بازر مول خالی کن مٹھائی ہیت آ نہ خالی پتہ آ تت مز برو بت بکا پلاو بکا روغن جوش پھلا رستہ پھلا کباب گنڈر تو میتھ ماز رتھا اہن گوشتابس کیا کرو تت حس کرو برابر ژور حص پتہ آ خاندرس پہ اس یہ تس دمو قہو داما ژورے ژورے اد ڈب دموس اتس کیا ون زن سوزو گرے ہرج کیا اس ہا ورتاو کھن حس تم حس گئی تور ان مہرین مہارازس کران مبارک تو ڈب ہن دموک اتس کیا نہ کان پریشانی نہ کان ستم نہ پرارن نہ ژار کنی ٹھ کڑان گھر ویسے اصل آئیڈیا وچ ویسے تھی سان مستورات نا لفافس کھیت سو ناٹین گرے واتن زنان یوت کیا بدنام کران مرد سارن بروٹ واتن تیلی عزیز آئیڈیا اصل شکر خدا آز کورتھم گوڈچ لٹہ کت سیزر اس رتھ کھز ٹھی دماغ رت ثو بنک فلاسفر آ یم پوز وون اگرے خاندر وول بوجس زچے پچے دنس اتس کت یت ہسا کنس کنس کت رچان ہا محض مانن تو وچھ حس وق کوت وات لوکن آسان نر تھپ کرت سالس نوان
ہتا پٔزۍ پٲٹھۍ گژھِ ژیٖرۍ سال دِنُک ٹنڈے مۄکلُن، سالا گژھن وقتس پٮ۪ٹھ دِنۍ۔ اچھا سورُے تقسیٖر چھُنا زنانن، ییٚلہِ سالس گژھُن آسٮ۪کھ توتہِ چھِ گٲنٛٹہٕ زٕ ژور کھٮ۪وان سکھرنس۔ ہسا کیاہ چھُکھ ونان، مردن ہٕنٛز کۄس سا کتھا، گۄڈٕ چھِ پنٕنۍ کار کٲم کٔرِتھ یِوان، اتھ چھِ خانٛدر والٮ۪ن بُتھ تھاوان۔ آ سردار جی، ژٕ تہِ کر سا کتھا۔ نہ چھُس بہٕ انزس نہ چھُس بہٕ منزس، بٔلۍ چھُ بنُن پرٛژھٕڈار۔ دوٚپمے ہسا سلام صٲبا، ژٕ کر سا ژیٹ جِگرٕ کر، گۄڈے ونیومے تمہِ ساتہٕ ہے مےٚ نیو سۭتۍ یار، اَدٕ بوٗزُتھ ما موقعے۔ مےٚ ٲس راے ہرگاہ تِم زیادٕ تیزر کرن، بہٕ ترٛاوٕ تٔتی رسٕے۔ ہے ژٕ چھُکھ سا اوسمُت تِہنٛدِس تیزرس پیاران، ہے بڑٕ شریٖف اِنسان چھُکھ ژٕ۔ دوٚپمے ہسا ہے ژےٚ چھے تِمو یہِ حالت کٔرمٕژ، اگر نہٕ ژٕ جِگرٕ کَرکھ ژٕ ہے آز اَمیُک خطے تہ یارٕ۔ ہے بہٕ چھُس دَپان نٔنۍ یٲری کٔرمٕژ خۄدا صٲبن، اَوَے چھُ بَچومُت، نَتہٕ کَتہِ ترٛاوہَنَس تِم۔ دوٚپمَے ابھی مِم لالو، وۄنۍ کوٚر ژٕ یِمن شُرٮ۪ن نہ کہو سَمبالارا کِنہٕ نہ؟ اَدٕ پیارہے بہٕ ژے، تِمن دیُت مےٚ ٲدۍ۔ وۄتھ تیٚلہِ، اَن مےٚ تہِ کہوٕ پیالہٕ نہ، بہٕ کَرٕ ییٚتی دۄیہِ خرا۔ اَسہِ ہسا مۄکلیو کھنٛڈے۔ ہے دوٚپمَے ہے مِمَے اَسہِ مے کٲنٛسہِ تٲویٖز کٔرمٕتۍ، ہے اَسہِ چھَنا تارِ تہٕ کاوَس تھپٕے وۄتھان۔ دوٚپمَے ہسا سلام صٲبا، تۄہہِ ما چھُو میون شک؟ آ مےٚ آو یارو نیوٗ کوترٕ ہُتہِ سالہٕ پٮ۪ٹھٕ تٲویٖزَے ژوٗرِ۔ آ نہ سا علی کاک، ژےٚ نہ سا ووٚنمَے نہٕ ژٕ چھُکھ بٔلۍ وۄٹہٕ کَڑان۔ یِم ہسا چھِ اَسہِ پَنٕنۍ گۄناہ ولناومٕتۍ۔ کہوَس پٮ۪ٹھ کہوٕ، لِپٹن چایہِ پٮ۪ٹھ لِپٹن چایہِ، کھنٛڈٕے گٔژھۍ تَن اگر کھنٛڈ چھُ۔ دوٚپمَے ہسا علی کاک، ہے مےٚ ہسا کوٚرُے أزکہِ پٮ۪ٹھ فٲصلہٕ زِ بہٕ ہسا نہٕ کَتَن تہِ یِمن سالن گژھان۔ کیازِ؟ ہے دَپان چھُکھ ژےٚ کیازِ؟ ہے دولیُک بَتہٕ ہسا دِتُکھ شامن، پَتہٕ گوٚو سُہ مہراز لال، ہے تٔمۍ ہسا کوٚر پیارا پیارا ڈاک شوٹس، اَدٕ مےٚ تہِ کٔر بہدوٗری۔ دَپیو وۄنۍ نہ مَتہٕ ہاو تہٕ یہِ بہدوٗری، بیٚہتہٕ أتۍ نَسٕے راتَس، اَدٕ ژےٚ ما مونُتھ۔ آ دَپیو مےٚ نہ سلام صبا، تَمہِ ساتہٕ مےٚ نہِ ژٕ سۭتۍ، بہٕ تہِ وٕچھ ہا یِمن ہونٮ۪ن ہِنٛز مجال۔ مےٚ ژےٚ کِتھ کٔنۍ ہٲنٲے ژےٚ یِم ژٔپِس؟ گوٚو ژےٚ زاننے یِم؟ اَدٕ بیٚیہِ ژٕ وَنان کیاہ چھَکھ، وُہ رۄپیہِ چھَم کٔڑمٕژ یَتھ محلَس منٛز۔ مےٚ ما با ٲس خبر، نَتہٕ وَنہَس بہٕ دَپہَس علی کاک أنۍ زَن سۭتۍ، أمِس چھےٚ یِمن ہونٮ۪ن سۭتۍ زانکٲری۔ اَدٕ بیٚیہِ یِنہٕ وۄنۍ مہربٲنی کٔرِتھ محلَس منٛز ڈُنڈوٗر دِکھ، سٲری وَنن پَتہٕ علی کاکَس چھِ یِمن سۭتۍ زان۔ ہے علی کاک، ہے اَنہِ گٔٹِس منٛز کَتہِ سا پَرزٕناوانے تِم ژےٚ، ہے تِم ہسا یانے تَتھ منٛز ژےٚ تہِ ژٔپِس۔ اَوا تِم آسَکھ راے۔ وعلیکُم سلام، ؤلِو لال صٲب بیٚہہ سا زِ جو ییٚتٮ۪ن۔ کیٛاہ اوسُس وَنُن ژٕ، فرقٕے چھا؟ لالہٕ صٲب، ہے راتَس حظ ٲسٕن یِمَن زخمَن دَگ، وۄنۍ حظ چھُم یَسانٕے۔ چلو اللہ تعالیٰ ہَن چھُنہ سہلٕے کوٚرمُت۔ لال صٲب، یِم سال چھِنہٕ حظ درٛوگۍ پٮ۪وان، بہٕ کیٛازِ چھُس وۄنۍ اَوَے گژھان سالَس، مگر یِمَن زَنانَن تہِ ما وٲتۍ أسۍ کُن۔ أسۍ حظ چھِ واریاہ کیٚنٛہہ وَنان یِمن زَنانن مُتعلِق، دَپ ییٚتٮ۪تھ کُنہِ جایہِ وازوانہٕ وُچھ، سَتو زنٛگو چھِ تور دَوان، وۄنۍ أڑۍ شوقن تہٕ أڑۍ مجبوٗرن۔ ہے دوٚپمَے حظ لالہٕ صٲب، اَسہِ تہِ حظ ٲس مجبوٗری سالَس گژھنٕچ، یہِ حظ اوس أمِس میٖمہٕ لالَس ہمشیرَس دۄن بَچن اِکوَٹَے خانٛدر، اَدٕ تَوَے گٔے۔ چلو اللہ تعالیٰ ہن کوٚرنو رُتُے، زیادٕ تکلیٖف ووت نہٕ۔ لالہٕ صٲب، ہے وَتھ حظ، اَسہِ گژھِ ژیر۔ لال صٲب بِہِو حظ، بہٕ اَنو چاے۔ اہن حظ تہٕ اَدٕ کیٛاہ لالہٕ صٲب، یِم نہ حظ ترٛاونے نہٕ چایہِ وَرٲے، بیٚیہِ چھا پوٚژھ نیران چایہِ وَرٲے؟ ہے میٖم لالو، وۄتھو اَنو ییٚمِس چاے دام، أمِس آسہِ پَتہٕ کٲم۔ نہ سا نہ، مےٚ ہسا چھِ جلدی، بہٕ چَمہٕ نہٕ چاے وٕنۍکٮ۪س۔ ہے وَنان کیٛاہ حظ چھُو تُہۍ لالہٕ صٲب، أسۍ نہ حظ ترٛاوو نہٕ تُہۍ چایہِ وَرٲے۔ ہے لالہٕ صٲب، یِم پانٛژھ زٕ چھِنہٕ حظ، یِم چھی بَڑٕ مہمان نواز، یِم کَتہِ ترٛاونَے ژےٚ چایہِ وَرٲے؟ اہن حظ بہٕ تہِ اوسُس اَتھٕے پیاران أتھۍ پٮ۪ٹھ، دۄنوَے چَمو چاے دَمَن تہٕ نیرو، مگر سوال چھُنہٕ حظ اَکھ چیٖز، یِمَن حظ چھُ کھنٛڈٕے مۄکلیومُت۔ لالہٕ صٲب، بَتہٕ حظ تیٚلہِ نیرو أسۍ۔
اچھا ٹھیک چھُ، اللہ تعالیٰ دِنے شفا، نیرا بہٕ تیٚلہِ. اَدٕ حظ نیر ژٕ خۄدایَس حوالہٕ، یِمن آسہِ کامہِ رژھا تہِ. نیٖرِو نیٖرِو. اسلام علیکُم. وعلیکُم سلام. وعلیکُم سلام. ہے دوٚپمے ہسا ہے علی کاکا، مےٚ ہسا بَڑٕ افسوس چھُ چانہِ خٲطرٕ. کیازِ ہے ژےٚ پَزِ أمِس لالہٕ صٲبَس تہِ یہِ وَنُن زِ یِمن چھُ کھنٛڈٕے مۄکلیومُت. ہتا یارٕ مےٚ کیاہ پَنُن وونا، أتھۍ پٮ۪ٹھ ووتُم أمِس خانٛدارنہِ چانہِ وَنان ہے کَہو پیالہٕ دِتھ. نہ بَچہِ تہٕ پَتہٕ ما گژھِ یِتھ پٲٹھۍ لٲزِم دار پٔژھِس تھی اِنسان خجِل ژھُنُن کٔرِتھ. ژےٚ چھُے سونٛچ سَمجھنہٕ کِنہٕ کِہینۍ نہٕ. ہَتہٕ بیٚیہِ بہٕ چھُس سَزرُک پَزرُک نَفرا، یِتھُے بوزان چھُس تِتھُے چھُس وَرتاوان. اَدٕ سا تہٕ مےٚ گوٚو ژیر. ہے دوٚپمے سا علی کاک ہے کوٚت سا درٛاگ. آ أمِس ہسا چھِ کٔرِم ڈارَس پۄپھِ دِژمٕژ گٲو ٹھۄل. مےٚ دوٚپ توٗرۍ گژھو تٔمسٕے خبرِ، ژٕ ما یِکھ. مےٚ دوٚپ وقتہٕ چمو تٔتھی کَہو پیالہٕ. نہ وۄنۍ نِیَر ژٕ، أمِس چھُ دود، یہِ کوٚت یی کَہو پیالہٕ چیٚنہِ. بہٕ بَناوے چانہِ خٲطرٕ چاے. دوٚپمے ہسا مےٚ چھُ باسان بہٕ تہِ بیوٚم، مےٚ چھُ طبیعت نہ خراب ہیوٗ، بہٕ تہِ نیرٕ تیٚلہِ چاے دام چٮ۪تھ. أمیٖن صٲبنہِ صاحِبزادی. اہن حظ آ. یُس ڈاکٹر چھِ. اہن حظ بِلکُل تٔمۍ سٕے. سُہ حظ آسہِ ہے پانہٕ آمُت، مگر سُہ چھُ وٕنکٮ۪س زَبردست آوُر. ہے وَل سا کینٛہہ نہ سا چھُنہٕ پَرواے، سُہ تہِ کُس وۄپَر چھُ. دوٚپمو حظ لال صٲب تیٚلہِ حظ کٔرۍزیو تکلیٖف. دوٚپمو حظ شاہِد صٲب خانٛدرُک ہوا نوا کیٛاہ چھُ؟ آ یہِ حظ چھُ بوٚڑ بارٕ پروگرام، باہ کویِنٹَل ماز چھُکھ مارٕنۍ، پٮ۪ٹھٕ حظ چھِ 700-800 لُکھ سَمان حظ. گوٚو نا حد سے پار، داج تہِ آسٮ۪کھ واریاہ دیُتمُت. ہا ہیوٚتمُت حظ سُہ تہِ أمِس لٔڑکی، حالانٛکہِ ڈاکٹر چھِ، مگر دَپان یُس یہِ لٔڑکہٕ چھُ یہِ چھُ اِنجیٖنَر حظ کَرورپٔتی. اَچھا پَکھ دِ ژٕ بابی ہیٚتہِ کاڈ، مےٚ کیٛاہ سا گوٚو وٕنکٮ۪س دَفتَر ژیر، بیٚیہِ ساتہٕ کَرو اَتھ پٮ۪ٹھ تفصیٖل سان کَتھ. خۄدایَس حوال. نیر حظ نیر حظ ژٕ. السلام علیکُم. السلام علیکُم. یہِ حظ آس دعوت نام ہٮ۪تھ، أمیٖن صٲبنہِ کورِ حظ چھُ خانٛدر، یۄس حظ ڈاکٹر چھِ. اَدٕ حظ تیٚلہِ چھُو ہَتہِ پھِر مُبارک. سلامت. وۄنۍ حظ کٔرۍزیو تکلیٖف، مےٚ کوٚر أمِس رِکویسٹ أمۍ سٕنٛز لال صٲبَس تہِ. اہن حظ تہٕ قٕسمَتَس اگر آسہِ تہٕ کیٛازِ یِمو نہٕ، کورِ ہِنٛز جایے چھےٚ، بِہِو حظ تُہۍ، بہٕ بَناوو أزی سٕنٛدِس چاے. آ نہ حظ نہ نہ تیٖژ چھَم نہٕ وٕنکٮ۪س فُرصت کینٛہہ، مےٚ دِیِو تُہۍ اِجازت. وٕچھ حظ یہِ چھِنا بٔڑ بارٕ فَنٛگشَن حظ. اہن حظ تہٕ گوٚژھ نا آسٕنۍ، رسُک وٲلے چھِ، بیٚیہِ رِشتہٕ دٲری تہِ چھَکھ سٮ۪ٹھاہ. مگر بابی جی فضوٗل خرچی تہِ حظ چھے واریاہ گژھان. ہَتہٕ حظ شاہِد صٲب خانٛدرَن پٮ۪ٹھ حظ چھِ بٔڑ مۄہنِو حظ بٔڑی مٕے ہاوانٕے، اَسہِ ہِوۍ غریٖبَن حظ چھِ ہَتھ پور بۄن والا. اَدٕ حظ ٲسِن مےٚ اِجازت. السلام علیکُم. وعلیکُم السلام. پَنُن ہے دوٚپمے ہسا تَتہِ یا ییٚتہِ ہوٗنٮ۪ن ہُنٛد مُشُک ہسا گوٚو مشہوٗر، یا مےٚ وٕچھن اَتَس تہٕ چٲٹِس مُشُک تھام تھاونو پَتہٕ. نہ سا ییٚمہِ وِزِ روزَے ژےٚ بہٕ پانَے سۭتۍ. ہے دوٚپمے ہے ژٕ کۄس ہے سٕپیشَل ٹرٛینِنٛگ کٔرِتھ چھَکھ آمٕژ زِ ہوٗنۍ ژَلراوَکھ؟ ہوٗنۍ ہے گٔے ہوٗنۍ، یِم نَے چھِنہٕ پَتہٕ کَتھٕ مانان. نہ سا نہ تِمَن سۭتۍ نہ سا چھُنہٕ وارتاو. دوٚپمے وۄتھُت وۄتھُت اَن ژٕ رۄکہٕ یوٗرۍ، بہٕ وٕچھکھ ایٚڈرَس، بہٕ وٕچھے کیٛاہ حِسابا چھُ تَتہِ. ہے بہٕ ہے مۄکلاو یہِ کٔزِ برونٛٹھٕے، سالَس گژھنٕچ چھَنہٕ پَتہٕ توٚت ضروٗرتھٕے. کٔمۍ سا وَہ ما روٚٹنَکھ ژٕ ہنٛگہٕ منٛگہٕ، لُکھ ہسا چھِ گژھان سالَن پٮ۪ٹھ، تَتہِ اَنان ناٹہِ ہنیو سۭتۍ بیگن ہِنٛدۍ بیگ بٔرِتھ، اَدٕ خبر کیٛازِ کوٚرُے ژےٚ یِمو ہونیو پاونِس لِفافَس پٮ۪ٹھ حملہٕ. ہے دوٚپمے ہسا ژےٚ ما چھے پَتہ تِمن ہسا اوس مےٚ سۭتۍ زٔمیٖنہٕ تَناز. کیٛاہ وَنے میٲنۍ بٕڈِ بَبن ہسا ٲسۍنَکھ زٔمیٖنَس 100 کنالہٕ رٔٹمٕتۍ تَل، سُے آنچ ہوٗرام آز موقعہ. دوٚپمے گژھ یقیٖن نَے چھُ یِوان، وۄتھ وۄتھ پِرٛژھُکھ. دوٚپمے تَل سا ما کَر یہِ مَسخٔری، وۄنۍ أنۍ زِ دفتر پونٛسہٕ سۭتۍ، یِنہٕ أسۍ تَمہِ وِزِ گژھو چۄرتہٕ. دوٚپمے ترٛاوُت ژٕ تہِ یِم مَسخٔری، وۄتھُن تھاو أنٛدرٕ بَتہٕ پھٔلیانا رٔنِتھ، دوٚپمے دۄشوَے بٲژ کھٮ۪مو ٲشا کٔرِتھ، بہٕ تہِ اَنَے بازرَے سِنۍ 1.5 کِلوٗ کھنٛڈ، دوٚپمے ٲشا کٔرِتھ کھٮ۪مو یُتھ نہٕ پَتہٕ آبی ٲسٕس.
مےٚ چھُ سالس گژھُن. اَدٕ مےٚ چھُ ییٚتی روزُن. روز سا، ژےٚ کٔہۍ ووٚنُے مگر اَتہِ دِ مےٚ وَرتاو، بہٕ گژھٕ کُنۍ زٔنۍ، مےٚ کیاہ کھوژن بیٚیِم چھا؟ ہا نہ سا، ژٕ ہسا گٔیکھ میٖل، دوٚپمَے ہسا ژٕ کَتہِ پَژکھ سالہٕ روز، وۄتھن تھپ تُل. شرارت مہ سا کھٔسنٕے، وَرتاوَس پٮ۪ٹھ چھےٚ کٲنٛسہِ شرارت کھسان، کر سا چندس حرکت، خۄدا صٲب کٔری پانے برداشت. بہٕ اوسُس سردار جی، بہٕ وَنے ژےٚ، دراصل چھُ مسلہٕ یہِ، اَسہِ چھُنا یِمن خانٛدرن پٮ۪ٹھ ترامٮ۪ن پٮ۪ٹھ ماز بلایا آسان، کۄکر بلایا آسان، اہن سا اِنسان کوٗتاہ کھیٚیہِ گُپُن ما چھُ، لِہاظا چھُ بَچن خٲطرٕ نا کہِ نہ پَتہٕ لِفافس منٛز تُلان. اَدٕ سوچس پٮ۪ٹھ وٕچھ مےٚ گٔے دِ بڑا مُشکِل ہو گیا دِ بِچارین. اہن سا، تہٕ اَدٕ کیاہ، کم کم حٲدثات چھِ ہاوناوان یہِ نفچہِ جہنم اَسہِ. خانٛدرن پٮ۪ٹھ ییٚلہِ واریاہ ژیٖر چھُنا آسان گژھُن، تیٚلہِ چھِ کیٚنٛہہ نتہٕ کیٚنٛہہ مُشکِل اَتھ تُلٕنۍ پیٚوان. اہن سا، اَوے چھُس بہٕ وَنان، اگرے اَمہِ دۄہُک فٲیدٕ جان پٲٹھۍ تُلنہٕ یی ہا، کٲنٛسہِ گژھِ ہا نہٕ پرابلِمٕے نہٕ. ہسا وَنان ہسا سٲری، مگر اَتھ پٮ۪ٹھ چھُنہٕ عملہ کانٛہہ کران، نَتے پوٗرٕ دۄہ چھُ اَتھ پٮ۪ٹھ آسان عمل کرنہٕ خٲطرٕ، اکھ دۄہ برونٛٹھ چھُ وازٕ یِوان رَننہٕ باپَتھ. ہا جی، تُہۍ چھِو بَڑٕ اَصٕل حِساب، اَکی دۄہ وازٕ، دوٚیمہِ دۄہ کھٮ۪ن. خبر توتہِ کیازِ اَسہِ کَنفیوٗجن گژھان، راتھ کِتُے چھُ آسان سورُے تَیار. نہ سا، کھٮ۪نہٕ وٲلۍ کَتہِ چھِ آسان؟ گرِ بِہِتھ. تِمن ییٚلہِ پَتہ چھِ لگان خانٛدرن پٮ۪ٹھ چھِ ژیٖر دِوان بَتہٕ، اَدٕ تِم چھِ ژیٖری یِوان سالس. یُس سُلہِ گژھِ سُہ ہسا چھُ بِچور مَندٕ چھانہٕ پَتہٕ ژھٹ ژھٹ چھُ آسان کران زِ کوٚت گژھِ. اہن سا، سُہ چھُ پوٗرٕ دۄہ راراوان اَتھ لفظ جانمس پَتہٕ. بوٗزوٕ نہ شاہد صٲب کیاہ اوسوٕ وَنان؟ دَپان أکِس خانٛدرَس پٮ۪ٹھ چھِ سالر اکھ بَجے آمٕژ، راتھ سٕنٛز نَو بَجے چھُہوکھ دیُتمُت پَتہٕ بَتہٕ. وجہ ہسا کَنفیوٗجن، کیٛاہ تھام غلط ایسٹِمیٹ اوس گوٚمُت، سالر ٲسۍ پَنٕنہِ جایہِ پریشان تہٕ گرٕ وٲلۍ پَنٕنہِ جایہِ. اہن سا، تہِ ما گژھِ گژھُن، اَتھ چھِ شےٚ رٮ۪تھ برونٛٹھ یِوان تَیٲری کرنہٕ. ہے یہِ ہسا چھُ بَڑٕ مُشکِل گژھان، یِم چھِ پَتہٕ ٹایمَس پھِر دِوان، اُدر دا اِدر، اُدر دا اُدر.